350 رۄپیہِ اکھ، 1000 رۄپیَس لگن یِم تہِ ترٛےٚ۔ ویٖڈیو شِیر کرُن، پیج کرُن، خاص کر میون فالو وٕچھِو حظ۔ اَمہِ پتہٕ وٲتۍ اَسہِ پیراشوٗٹ جیکٹ۔ یِم تہِ روزن خٲلی 1000 رۄپیَس ترٛےٚ، 350 رۄپیَس اکھ، وٕچھِو حظ۔ پریٖمیم کالٹی منٛز آسہِ ہر کانٛہہ سٹاک اَسہِ نِش، ٹھیٖک چھا؟ اَمہِ پتہٕ ووت اَسہِ بیٛاکھ ٹرٛاوزر، وٕچھِو حظ، ڈی بی ٹرٛاوزر جاگرس منٛز روزِ یہِ تہِ۔ یِم تہِ روزن خٲلی 1000 رۄپیَس ترٛےٚ، 350 رۄپیہِ آسہِ اکھ۔ وٕچھِو حظ لگے۔ یہِ آسہِ سنڈے بِگیسٹ سیل، بیگ لے ڈار برینڈڈ، محمد پورہ، ڈسٹرکٹ کۄلگام۔ ویٖڈیو شِیر کرُن، پیج کرُن فالو۔ اَمہِ پتہٕ ووت اَسہِ اِمپورٹڈ، وٕچھِو حظ۔ یہِ روزِ 550 رۄپیہِ اکھ، ٹھیٖک چھا؟ وٕچھِو حظ، 1100 رۄپیہِ روزن یِم زٕ۔ یہِ آسہِ اورجِنل 100% اِمپورٹڈ، وٕچھِو حظ لگے۔ خٲلی روزِ 550 رۄپیہِ میانٮ۪ن فالوورسن خٲطرٕ۔ اَمہِ پتہٕ ووت اَسہِ لِوایس، وٕچھِو حظ۔ لِوایس روزِ میانٮ۪ن فالوورسن خٲطرٕ خٲلی تہٕ خٲلی 499 رۄپیہِ۔ وٕچھِو حظ، 499 رۄپیہِ روزِ لِوایس، ٹھیٖک چھا؟ اَمہِ پتہٕ ہاوو تۄہہِ بہٕ پیراشوٗٹس بیٚیہِ کلر، وٕچھِو حظ۔ یِم تہِ روزن خٲلی 1000 رۄپیَس ترٛےٚ، 350 رۄپیہِ آسہِ اکھ پیٖس۔ اَمہِ پتہٕ واتہِ اَسہِ نِش وٕنکیٚس ٹی شٲرٹ، وٕچھِو حظ۔ یِم تہِ روزن خٲلی 1000 رۄپیَس ترٛےٚ، 350 رۄپیہِ آسہِ اکھ۔ کلر آسن یَتھ تہِ واریاہ زیادٕ اَسہِ نِش ایویلیبل۔ وٕچھِو حظ لگے۔ خٲلی روزِ 350 رۄپیہِ اکھ ٹی شٲرٹ، 1000 رۄپیَس آسن یِم تہِ ترٛےٚ۔ یہِ آسہِ سنڈے بِگیسٹ سیل، بیگ لے ڈار برینڈڈ، محمد پورہ، ڈسٹرکٹ کۄلگام۔ ویٖڈیو شِیر کرُن، پیج کرُن فالو۔ ٹھیٖک چھا؟ گفٹ چھُ بالکل تۄہہِ سانہِ طرفہٕ فری۔ وٕچھِو حظ۔ خٲلی 350 رۄپیہِ اکھ، 1000 رۄپیَس روزن یِم تہِ ترٛےٚ۔ 10 بجے گژھِ سون شاپ یَلہٕ، 10 بجہِ پٮ۪ٹھ کٔرِو تُہۍ وِزِٹ شامچہِ 8 بجے تام، ڈار برینڈڈ، محمد پورہ، ڈسٹرکٹ کۄلگام۔ ژٔنٛدٕروارِ روزِ سون شاپ کلوز، ٹھیٖک چھا؟ وٕچھِو حظ، خٲلی روزِ 350 رۄپیہِ یہِ تہِ اکھ،